گۄڈٕنیُک چیٖز کہِ ییٚلہِ قۄربان کٔرِو تُہۍ جانور، کانٛہہ تہِ جانور کٔرِہُن قۄربان، یِم زَن آمٕتۍ چھِ مُسلمانو، تِمَن کٔرۍزیو نہٕ فوٹوگرافی کینٛہہ۔ سوشل میٖڈیاہَس کھٲلۍزیو نہٕ قۄربان کرنہٕ وِزِ جانور، یہِ تھٲیزیو یاد۔ تَتہِ دوٚپُکھ، آ، اگر یِمو یہِ کوٚر، تُہۍ ؤنۍزیو، یہِ تھٲیزیو خیال، قۄربان کٔرِو اَصٕل پٲٹھۍ رۄب سٕنٛدِ فضلہٕ تہٕ کرنہٕ سۭتۍ، ہاو باو بغٲر، لیکن سۭتی کٔرۍزیو کٲم، سوشل میٖڈیاہَس کھٲلۍزیو نہٕ یہِ ذبح کرُن جانور۔ تہٕ یہِ تھٲیزیو تُہۍ یاد۔ دوٚیِم چیٖز آو وَننہٕ کہِ ہے، صفٲیی ہُنٛد تھٲیزیو خاص خیال۔ أسۍ چھِ بعض اوقات چھِ مُسلمان، أسۍ گژھان حٲرتَن، آ، أسۍ مُسلمان، أسۍ گٔژھۍ نہٕ صفٲیی ہُنٛد خیالٕے تھاوُن، لیکن یِمَن چھِ پَتہ، یِمَن چھِ سارنٕے پَتہ مُسلمان کوٗتاہ صفٲیی ہُنٛد چھُ تھاوان خیال۔ یِمَن چھِ پَتہ یِمو چھِ أنٛدرٕ کَنۍ ماجہِ بیٚنہِ ڈُیِتھ کَڑان، تھاوان کۄلہٕ بٔٹھِس پٮ۪ٹھ، کۄلہِ منٛز نہٕ ڈایریکٹلی کینٛہہ۔ کیٛازِ؟ جواز چھُ ہُہ، مےٚ نہ حظ ژھٕنہِ، بہٕ نہ حظ زانَے زانٛہہ کۄلہِ ترٛوومُت یہِ مٕکریر، یہِ ڈسٹ، بہٕ نہ حظ زانَے زٕہٕے کۄلہِ بٔٹھِس پٮ۪ٹھ۔ ہاں، سُہ گوٚو نہٕ پانَے کۄلہِ ژھٕنُن۔ اور مرد تہِ چھِ حضرات، مول موج تہِ، یِم بُزرگ تہِ بٔڑۍ، یِم زَن زانَن وٲلۍ تہِ بعض اوقات آسان برٛونٛٹھمِس صفَس نٮ۪ماز پَرنہِ، تِم تہِ نہٕ زانٛہہ، تِمَن تہِ نہٕ یہِ شعوٗرٕے بیدار گژھان زانٛہہ کہِ زانٛہہ وَنان پنٛنٮ۪ن ماجٮ۪ن بیٚنٮ۪ن، یہِ کیٛاہ چھُو تُہۍ کَران؟ تُہۍ کیٛازِ کۄلَن پٮ۪ٹھ تھاوان یا سڑکَن پٮ۪ٹھ ژھٕنان یہِ مٕکریر، کۄلہٕ بَٹھٮ۪ن پٮ۪ٹھ؟ آ، یہِ چھا جٲیِز؟ یہِ چھا جٲیِز؟ یُتھ حظ چٲنِس آنٛگنَس منٛز چھُ یہِ ژےٚ باسان مان ژٕ مُشکِل، اَتھ چھِ وۄتھان بدبوٗ۔ آ، تیُتھ ہا یُس پَکَن وول آسہِ، تٔمِس ما یی بدبوٗ؟ آ، تٔمۍ سُنٛد تہِ تھاو خیال، أسۍ چھِ مُسلمان۔ گوٚو مُسلمانو، أسۍ چھِ مُسلمان، لیکن اَسہِ چھُ یِوان وَننہٕ، تُہۍ تھٲیزیو صفٲیی ہُنٛد خیال۔ یہِ چھُ المیہ، واللہ العظیم، یہِ چھُ المیہ۔